السلام علیکم دوستو، امید چھِ سٲری آسان ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، یعنی اکھ بس یُس زن سرینگر ٹُو کپوارہ ٲس پکان نان سٹاپ، اتھ گوٚو اکھ ایکسیڈنٹ یتھ منٛز وننہٕ چھُ یِوان واریاہ نفر چھِ گٔمٕتۍ زخمی، یعنی کینٛہہ چھِ انجرڈ تہِ۔ دوستو، تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ۔ امہِ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ گُزٲرِش، یہِ چینل کٔرۍزیو سبسکرایب، کیازِ کہِ اتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو یہِ ویڈیو کلپ سکرین پٮ۪ٹھ۔ دوستو، تۄہہِ وٕچھو اتھ بسہِ کیٛاہ چھُ گوٚمُت، یعنی یہِ چھِ ٲسمٕژ پکان سرینگر ٹُو کپوارہ نان سٹاپ۔ وننہٕ چھِ یِوان اتھ منٛز چھِ ٲسمٕتۍ واریاہ پیسنجر، مگر اتھ چھُ گوٚمُت اکھ ایکسیڈنٹ، یعنی بارہمولاہس منٛز چھِ اکھ جاے پٹن، تتی چھِ یہِ بس پلٹیمٕژ، یتھ منٛز وننہٕ چھِ یِوان ستھ نفر چھِ زخمی، یِمو منٛز چھِ ژور واریاہ زخمی گٔمٕتۍ۔ وۄنۍ کٔرۍزیو خۄدایس کُن دُعا کہِ خۄدا کرِ یِمن جلدی ٹھیٖک، یعنی خۄدا تھاوِ یِمن صحیح سلامت۔ باقی دوستو، اگر تۄہہِ اتھ متعلق کانٛہہ راے آسیو یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔